السلام علیکم۔ أزکِس ویٖڈیوَس منٛز کَرٕ بہٕ کوٗشِش کہِ بہٕ کَرٕ تُہُنٛد رُجحان تَتھ قصبَس کُن، ییٚمہِ قصبٕچ رغبت کٔشیٖرِ منٛز کَم گژھنہٕ کہِ وجہ سۭتۍ یِم نیٚبرٕ پٮ۪ٹھ سٲنۍ کٲرۍ گر چھِ، تِم آیہِ۔ آز کَرو أسۍ کٲشِر نٲدِس پٮ۪ٹھ کَتھ۔ مگر یہِ ویٖڈیو شروٗع کرنہٕ برونٛٹھ کَرٕ بہٕ کوٗشِش زاننٕچ کہِ تُہٕنٛز راے کیٛاہ چھِ، کیٛازِ گوٚو کٔشیٖرِ منٛز کٲشِر نٲیِد غٲب تہٕ اَسہِ چھِ یِوان سارنٕے جایَن نیٚبرِم نٲیِد اَتھِ۔ کٲشِر نٲیِد بوٗزِتھ کیٛاہ چھِ یِوان سٲنِس دٮ۪ماغَس منٛز؟ اَسہِ چھِ یِوان 40 وُہُر بوٚڑ بُزرگ دٮ۪ماغَس منٛز، ییٚمِس پرٛون دُکان، پرٛانہِ کُرسی، پرٛٲنۍ شیٖشہٕ، پرٛون سامان اوس آسان، حتیٰ دیوارَن اوس آسان لٲگِتھ سبٕز حریٖر، یَتھ آز چھِ أسۍ وَنان وال پیپر، یا ییٚمِس نہٕ نوٚو سٹایل، نٔو ڈِزاین ٲس نہٕ آسان زیادٕ پَے کینٛہہ، ییٚمہِ سۭتۍ جوان اوس نہٕ ہٮ۪کان تور زیادٕ گٔژھِتھ کینٛہہ۔ بیٚیہِ چھِ یِہوٚے اَکھ وجوٗہات، ییٚمہِ سۭتۍ تِمَن ساروی کھۄتہٕ زیادٕ مُشکِلاتَن ہُنٛد سامنہٕ پیوٚو کَرُن۔ یِمو ہیوٚک نہٕ پَنُن پان وقتَس سۭتۍ اَپگرٛیڈ کٔرِتھ کِہیٖنۍ۔ یِم آے نہٕ تبدیٖلی پنٛنِس کارَس منٛز کینٛہہ۔ یِم ٲسۍ سُے سٹایل تھاوان، یُس یِم 10 ؤری برونٛٹھ ٲسۍ کَران۔ یِم ٲسۍ سُے ڈَکھ تھاوان، یِم 5 ؤری برونٛٹھ ڈَکھ ٲسۍ یِم تھاوان۔ یہِ حظ گٔے کَم اَمہِ موٗجوٗب، یور چھِ وٕنکیٚس نیٚبرِم پنٛجٲبۍ آمٕتۍ، اَمہِ موٗجوٗب گٔے کٲم کَم۔ تِکیٛازِ وٕنکیٚنَس چھِ فیشن یِمو کٔرمٕتۍ، نوٚو جنریشن چھِ آمٕژ، یِمو کوٚر واریاہ مُشکِلات۔ بیٚیہِ یُتھُے ہِندُستان پٮ۪ٹھ یِم نٲیِد کٔشیٖرِ آیہِ، یِمو لٲگۍ دُکان بَناوٕنۍ، دُکانَن منٛز لٲگۍ یِمو یِم تہِ مارکیٹَس منٛز آسان ہاے اینٛڈ چیٖز، یِم تہِ دُکانَس منٛز آسان ہاے اینٛڈ کَلٲرڈ اَٹریکٹِو چیٖز ٲسۍ یِم آسان، چاہے تِم پٕلاے وُڈ ٲسِن، شیٖشہٕ ٲسِن، ژۄپٲرۍ لٲگِتھ شیٖشہٕ۔ بیٚیہِ ٲسۍ گۄڈٕ تھاوان یِم صفٲیی ہُنٛد خیال، گۄڈٕ ٲسۍ بٕلیڈ بدلاوان، آز چھِ گۄڈٕ یِم سٲری ہِشی گٔمٕتۍ۔ تَمہِ وجہ سۭتۍ کیٛاہ گوٚو، جوانَس چھُ یِمَن گوٚو زیادٕ گژھان اَٹریکٹ۔ بیٚیہِ ٲسۍ تِمَن آسان نٔے ڈِزاین، اگر بہٕ اوسُس آسان تٔمِس، أمِس چھِ بَناوان پٔتھۍ کِنۍ ٹیل، سُہ اوس بَناوان۔ اگر یِہوٚے کَتھ بہٕ کٲنٛسہِ کٲشرِس وَنہٕ ہا، سُہ اوس وَنان، "تھاپھ ہے، ژٕ گوٚکھ ہُمۍ سُنٛد نیٚچوٗ، ژےٚ کیٛاہ چھِ ٹیلہِ کَرُن؟" یا تُہۍ بَنیو آز، فیشن بَنیو آز۔ بیٚیہِ ییٚلہِ 2019 منٛز حالات خراب گٔے، یِم تہِ نیٚبرٕ پٮ۪ٹھ کٲرۍ گر ٲسۍ آمٕتۍ، ییٚلہِ یِم پنٛنٮ۪ن گَرَن واپَس گٔے، کٔشیٖرِ ہِنٛدٮ۪ن لُکَن پیوٚو اَکھ واریاہ مُشکِلاتَن ہُنٛد سامنہٕ کَرُن۔ چاہے سُہ نٲیِد اوس نہٕ بَنان کِہیٖنۍ یا باقٕے سیٚکٹَرٕکۍ کٲرۍ گر ٲسۍ نہٕ مِلان اَسہِ کینٛہہ۔ مگر اَمہِ موقعُک فٲیدٕ تُل اَصٕل پٲٹھۍ سانیو کٲرۍ گَرو تہٕ یِمو لوگ لُکَن مَس کاسُن۔ چاہے تِم پٮ۪نٛجَن پٮ۪ٹھ ٲسۍ مَس کاسان، پارکَن منٛز مَس کاسان، بیٚیہِ ٲسۍ نارمَل دۄہ کھۄتہٕ زیادٕ پونٛسہٕ ہٮ۪وان۔ یہِ اوس اَکھ سانہِ خٲطرٕ اَکھ سُہ مجبوٗری ہُنٛد وقت تہٕ سُہ زمانہٕ تہِ گوٚو۔ مگر وٕنکیٚس ہٮ۪کو أسۍ آرام سان یِہوٚے کٲم کَنٹِنیوٗ کٔرِتھ۔ یُس یہِ نٲیِد کسب چھِ، یہِ چھِ یِوان ماننہٕ لو اِنویسٹمٮ۪نٛٹ، ہاے پرٛافِٹ بِزنِس ماننہٕ۔ اگر اَکھ اِنسان دۄہَس کم سے کم 10 ٹُو 15 لُکَن مَس کاسہِ، أمۍ سٕنٛز منتھلی اِنکَم آسہِ 25,000 ٹُو 35,000 رۄپیہِ۔ یِتھ کٔنۍ ٹرکی منٛز چھِ، یا مےٚ چھِ اَکھ عزیٖز فرٛانسَس منٛز، تِمَن چھِ پٮ۪وان، اَسہِ چھِ پٮ۪وان گۄڈٕ نٲیِدَس کَرُن فون اٮ۪پویِنٛٹمٮ۪نٛٹ رَٹنہٕ خٲطرٕ۔ گوٚو، یہِ اَتھ کارَس چھِ ڈِمانٛڈ ہمیشہِ، یہِ چھِ ایٚورگرٛیٖن کار۔ اَتھ چھِ ہرتال، اَتھ چھِ روٗد، اَتھ چھِ شیٖن، یہِ چھِ کٲم چَلان ہمیشہِ۔ خٲلی چھِ اَسہِ پَنُن پان کَرُن ٹایمَس سۭتۍ، زمانَس سۭتۍ اَپڈیٹ۔ چاہے اگر نٔے چیٖز چھِ یِوان، اَسہِ چھِ کَرُن تِمَن پونٛسہٕ اِنویسٹ۔ اگر نوٚو ٹرٛمَر چھُ آمُت، اَسہِ چھُ اَنُن نوٚو ٹرٛمَر۔ اگر نٔے کینچی چھِ آمٕژ، اَسہِ چھِ اَنٕنۍ نٔو کینچی۔ یُس سانیو بُزرگو غلطی کٔر، تِمو کوٚر نہٕ وقتَس پَنُن پان اَپگرٛیڈ کینٛہہ۔ تِم ٲسۍ تھاوان سۄے اَتھٕ مِشیٖن کَران اِستعمال، ییٚمہِ وِزِ ٹرٛمَر اوس آمُت۔ وۄنۍ اگر أتھۍ تھوڑا کَرِ سٔروِس اِمپرٛوٗ، چاہے یہِ چاے تھایہِ، واے فاے تھایہِ، جاے تھایہِ صاف، ٹی وی تھایہِ، اخبار تھایہِ، یا واٹس ایپ تھرٛوٗ رَٹہِ اٮ۪پویِنٛٹمٮ۪نٛٹ، یا ٹیکنالجی کَرِ اِستعمال، یہِ زینہِ کم سے کم 55 ٹُو 65 ساس رۄپیہِ رٮ۪تَس۔ اَسہِ چھِ پَے، أسۍ چھِ مَس کاسناوان، اگر عام نٲیِدَس گژھو، تٔمِس چھِ پٮ۪وان دِنۍ 70 ٹُو 60 رۄپیہِ مَس کاسنَس۔ مگر اگر یِہوٚے نٲیِد چھُ کُنہِ جایہِ، اَصٕل جایہِ، دُکان بوٚڑ، تٔمۍ چھُ کوٚرمُت پانہٕ ایڈوَرٹایز، تٔمۍ چھُ تھاوان چایہِ کَپ، تٔمۍ تھوٚومُت واے فاے، أسۍ چھِ تٔمِس دِوان کم سے کم 150 ٹُو 200 رۄپیہِ۔ گوٚو، أسۍ ہٮ۪کو اَمہِ نِش اَکھ آرام سان پَنُن بِزنِس سٹارٹ کٔرِتھ تہٕ بیٚیہِ ہٮ۪کو أسۍ پنٛنِس بے روزگٲری، یُس أسۍ وَنان چھِ بے روزگٲری چھِ، اَصلی چھَنہٕ بے روزگٲری کِہیٖنۍ۔ أسۍ چھِنہٕ چاہان پَنُن کسب کَرُن کینٛہہ۔ أسۍ چاہان اَسہِ گژھِ کٲم آسٕنۍ، آفِس کٲم۔ یا چھِ کٔشیٖرِ منٛز اَکھ چیٖز مُشکِلات، اگر اَسہِ گژھِ، اَسہِ گژھِ أکسٕے کارَس کُن، گژھِ سارنٕے ٹھیکہٕ دٔری کُن، گژھِ سارنٕے پَلو دُکانَن کُن، گژھِ سارنٕے آٹوَن کُن، گژھِ سارنٕے لوڈ کَرٮ۪ن کُن۔ مگر اگر أسۍ کَرو مان ژٕ، یُس میون ویٖڈیو بَناونُک مقصد چھُ، یہِ چھُنہٕ مان ژٕ بہٕ بَناوٕ أکِس ویٖڈیو نٲیِدَس پٮ۪ٹھ سٲری لَگاوُن مَس کاسنہٕ۔ ییٚمِس باسہِ بہٕ ہٮ۪کہٕ یہِ کٲم کٔرِتھ، سُہ ہیٚکہِ آرام سان مَس اَتھ کارَس منٛز گٔژھِتھ۔ بیٚیہِ چھِ آز چھِ مَس ٹرکی منٛز یا باقیَن جایَن منٛز چھِ، آز چھِنہٕ کٕہٕنۍ شرمٕچ کَتھ، اَتھ منٛز چھِنہٕ کٕہٕنۍ منٛدچھنٕچ کَتھ۔ ییٚتہِ چھِ ڈِمانٛڈ نٲیِدَن، یہِ چھِ پٮ۪وان نٲیِدَس فون کَرُن، جاے چھا بہٕ یِمہٕ ہا، کٔژِ بَجہِ؟ چھُ پَتہٕ وَنان شامَس ییٖزِ 8 بَجہِ۔ کیٛازِکہِ یِمَن چھِ پَے، یِم چھِ سٲنۍ اِمپاٹَنٛٹ پارٹ سوسایٹی ہِنٛدۍ۔ بیٚیہِ چھُس بہٕ پنٛنٮ۪ن جوانَن گُزٲرِش کران، یِم وٕنکیٚس پنٛنٮ۪ن گَرَن منٛز بِہِتھ چھِ، تِم وٕچھِن یوٗٹیوٗب پٮ۪ٹھ ویٖڈیو، پَتہٕ کٔرِن گَرِ پنٛنٮ۪ن بایَن پٮ۪ٹھ، دوستَن پٮ۪ٹھ کَٹٲے کَرنٕچ کوٗشِش۔ یِم کینٛہہ یِنہٕ وٲلۍ ویٖڈیو آسَن، تِم آسَن مخصوٗص أتھۍ مَس کاسَس پٮ۪ٹھ۔ مگر مےٚ خٲطرٕ چھُنہٕ وٕنکیٚس مُمکِن کہِ بہٕ ہاوو تۄہہِ ییٚتِکۍ نٲیِد کِتھ کٔنۍ چھِ کٲم کَران۔ مگر یُس بیٛاکھ ویٖڈیو آسہِ، تَتھ منٛز کَرٕ بہٕ پانہٕ کوٗشِش پنٛنِس دوستَس مَس کاسنٕچ تہٕ بہٕ وٕچھِ مےٚ تَگیٛا مَس کاسُن کِنہٕ نہ۔ بیٚیہِ چھُس بہٕ کَران تۄہہِ سارنٕے چیلنج، تُہۍ تہِ کٔرِو پنٛنٮ۪ن دوستَن پٮ۪ٹھ، پنٛنٮ۪ن باسَن پٮ۪ٹھ ٹرٛاے۔ اگر خراب تہِ گژھِ، مسلہٕ چھُنہٕ کینٛہہ، گژھُن چھُنہٕ کُن۔ یا اگر زیادٕ تہِ خراب گوٚو، تیٚلہِ چھِ اَسہِ پَیی أسۍ ہٮ۪کو کھوٗر تہِ کٔرِتھ، سُہ مسلہٕ چھُنہٕ کینٛہہ۔ ٹرکی منٛز اَکھ فیمَس یُس ییٚتیُک نٲیِد چھِ، سُہ چھُ وَنان، أسۍ چھِنہٕ لُکَن مَس کاسان کینٛہہ، أسۍ چھِ لُکَن اَکھ نٔو شکل دِوان، أسۍ چھِ لُکَن اَکھ بھروسہٕ دِوان۔ وے ییٚلہِ اَکھ اِنسان یِتھ کٔنۍ کٲم کَرِ، گوٚو أمِس چھِ پنٛنِس کارَس سۭتۍ محبت، أمِس چھِنہٕ پَنُن پان باسان پَس کینٛہہ، أمِس چھِنہٕ مَندَچھ یِوان کینٛہہ۔ کیٛازِکہِ أزکِس زمانَس منٛز چھِ پونٛسہٕ تھاوان ویلیوٗ، سانہِ سوسایٹی منٛز چھِ تھاوان پونٛسہٕ ویلیوٗ۔ اَسہِ چھِ گژھان مُشکِل، یہِ چھِ سٕژ، ہے، یہِ چھِ مَس کاسان۔ مگر اگر تُہۍ کٔرِو پَنُن پان اَصٕل پٲٹھۍ بِزنِس اِمپرٛوٗ، تُہۍ وٕچھِو أتھۍ کارَس منٛز کوٗتاہ پونٛسہٕ چھِ آسان۔ عام یُس مُلٲزِم چھِ آسان، یِم پرٛایویٹ کمپٔنی منٛز کٲم چھِ کَران، تِمَن چھِ دِوان تَنخواہ 10 ٹُو 20 ساس رۄپیہِ۔ مگر اگر سون جوان یُس بے روزگار چھِ، چاہے پوٚرمُت لیوٗکھمُت چھُ، چاہے اِنجیٖنَر چھِ، چاہے کینٛہہ تہِ چھِ، یہِ ہیٚکہِ پَنُن نٔے دُکان کھوٗلِتھ، کم سے کم سٹاٹِنٛگ منٛز کَرِ یہِ 25 ٹُو 30 ساس رۄپیہِ پنٛنِس رٮ۪تَس سیو۔ بیٚیہِ اَتھ چھِ پَتہٕ بٕتھِ اگر پَنٕنۍ سٔروِس اِمپرٛوٗ کَرِ، یہِ سیل تہِ گژھِ واریاہ اِمپرٛوٗ، یہِ گژھِ 50 ٹُو 60 ساس رۄپیہِ۔ بیٚیہِ اگر کٔشیٖرِ منٛز یِتھَے کٲٹھۍ یہِ حال چَلان، بیٚیہِ تیٚلہِ یِم یِنہٕ وٲلۍ 5-6 ؤری آسَن، یِم سٲنۍ کٲشِرۍ نٲیِد روزَن، تِمَن روزِ واریاہ ڈِمانٛڈ مارکیٹَس منٛز، بیٚیہِ آسہِ یِمَن واریاہ پونٛسہٕ۔ اگر تۄہہِ میون ویٖڈیو اَصٕل باسیو، بیٚیہِ چھِو تُہۍ چاہان بہٕ بَناو بیٚیہِ ویٖڈیو باقیَن چیٖزَن پٮ۪ٹھ، تیٚلہِ لیکھِو تُہۍ مےٚ بۄنہٕ کَنٮ۪تھ۔